برٲر چھنہٕ نجس کِہیٖنۍ تہِ نہٕ۔ وۄنۍ اگر أسۍ یِہے برٲر انون تہٕ تھاوون گرِ تہٕ پتہٕ رچھون، آیا اتھ منٛز چھا اشکال کینٛہہ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ سوال یُس زن اکثر تہٕ بیشتر اسہِ تامتھ یِوان چھُ کہِ اگر أسۍ برٲر رچھون، آیا یہِ برٲر رچھِنۍ چھا جٲیز کِنہٕ کِہیٖنۍ تہِ نہٕ؟ اگر أسۍ برٲر رچھون، امہِ پتہٕ ہٮ۪کوٕ أسۍ اتھ گرس منٛز نماز پٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ گۄڈٕنِچ کتھ یہِ کہِ نماز پرنہٕ خٲطرٕ گژھِ انسان سُنٛد لباس تہٕ انسان سٕنٛز سۄ جاے یتھ جایہِ نماز پرِ، سۄ گژھِ پاک آسٕنۍ۔ تہٕ أمۍ سُنٛد یُس لباس چھُ، یہِ گژھِ نہٕ کٲنٛسہِ حرام گوش جاناوار سٕنٛدِ پوٗستُک، مُسلُک بنیومُت آسُن کِہیٖنۍ۔ اتھ چیٖزس کیٛاہ چھِ سٲنِس وننس سۭتۍ، سٲنِس سوالس سۭتۍ ٹچ؟ اسہِ اگر سوال پرُژھ، آیا أسۍ ہٮ۪کوا نہ برٲر رٔچھِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ برٲر چھنہٕ نجس کِہیٖنۍ، تیٚلہِ کیٛازِ ہٮ۪کون نہٕ أسۍ یہِ برٲر گرِ رٔچھِتھ کِہیٖنۍ؟ گۄڈٕنِچ کتھ یتنس یہِ کہِ برٲر چھےٚ حرام گوش جاناوار۔ پرٛٮ۪تھ کانٛہہ حرام گوش جاناوار سٕنٛدِ مُسلُک اعضان ہُنٛد اگر کانٛہہ پلو بنیومُت آسہِ، تمہِ پتہٕ أسۍ سُہ پلو لاگو، تتھ پلوس منٛز ہٮ۪کو نہٕ أسۍ نماز پٔرِتھ کِہیٖنۍ تہِ۔ تہٕ اتھ جایہِ چھُ یہِ چیٖز اسہِ مدِ نظر تھاوُن ضروٗری کہِ اتنس چھُنہٕ یہِ ضروٗری کینٛہہ کہِ یہِ گژھِ یعنی نجس جاناوار مثلِ ہوٗن یا سور آسُن، نہ، بلکہِ اگر جاناوار حرام گوش آسہِ، تٔمۍ سٕنٛدِ اعضاہُک آسہِ کانٛہہ لباس بنیومُت، تتھ لباسس منٛز ہٮ۪کو نہٕ أسۍ نماز ادا کٔرِتھ کِہیٖنۍ تہِ۔ بیٛاکھ اکھ چیٖز، برٲر چھنہٕ پانہٕ نجس بخودی کِہیٖنۍ تہِ نہٕ، ولی اکھ چیٖز چھُ، أمِس برارِ چھُ مس زیادٕ ؤسۍ پٮ۪وان۔ اگر أمۍ سُنٛد مس سٲنِس لباسس پٮ۪ٹھ آسہِ، تتھ لباسس منٛز ہٮ۪کو نہٕ أسۍ نماز پٔرِتھ کِہیٖنۍ، حتیٰ اگر اکھ مس وال تہِ آسہِ۔ یا یِتھے کٔنٮ۪تھ أمۍ سُنٛد ٲسُک آب، أمۍ سُنٛد نستہِ ہُنٛد آب، یہِ تہِ چھُنہٕ نجس کِہیٖنۍ۔ ولی یِہوٚے آب اگر سٲنِس لباسس پٮ۪ٹھ آسہِ، اتھ لباسس منٛز یا اتھ جایہِ یتنس یہِ آب پیوٚمُت آسہِ، اتنس ہٮ۪کو نہٕ أسۍ نماز پٔرِتھ کِہیٖنۍ تہِ نہٕ۔ گوٚو، یِم چھِ وجوہات، ییٚمہِ کہِ وجہ سۭتۍ اَسہِ پَزِ نہٕ گَرٕ برٲر اَنٕنۍ کِہیٖنۍ تہِ نہٕ۔ بے شک، برٲر چھَنہٕ نجس کِہیٖنۍ تہِ نہٕ۔ ولی اگر ژٕ گَرٕ اَنہَن، اَتھ چھُنہٕ اِشکال کِہیٖنۍ۔ ولی اگر ژٕ یہِ گَرٕ أنۍتھَن، تیٚلہِ چھُے ژےٚ یِمَن کینٛژھن مُصیٖبتَن، یِمَن کینٛژھن مُشکِلاتَن ہُنٛد شِکار گژھُن ضروٗری۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔